أسۍ کَریو مَدَد، أسۍ حظ گٔے یتیٖم، اَسہِ حظ گوٚو پَنُن پاپہٕ، اَسہِ کٔرِو مَدَد۔ کہِ عرفہٕ اوس، عرفَس پٮ۪ٹھ اوس أمۍ سٕنٛدٮ۪ن یِمَن بَچَن وَچَن خیال کہِ اَسہِ واتہِ ژوٚٹ، اَسہِ واتَن پَلَو، مگر بَدلہٕ وٲژ ڈٮ۪ڈ باڈی، بَدلہٕ وٲژ تِہٕنٛز ڈٮ۪ڈ باڈی۔ تہٕ یِم حظ چھِ واریاہ مفلوٗق الحال، یہِ چھُ یِمَن پرٛونُے مَکانہٕ یُس أمِس بایو ترٛوومُت چھُ ییٚتٮ۪تھ نَسٕنۍ، تہٕ نوٚو ہیوٚک نہٕ أمۍ کٔرِتھ کینٛہہ۔ دَپان چھِ یِمَن بَچَن پٮ۪ٹھ اگر رحم کٔرِو، اِنصاف کٔرِو، مَدَد کٔرِو، تُہٕنٛدٮ۪ن بَچَن کَرِ خۄدا تہٕ رسوٗل مَدَد، تِمَن تہِ کَرِ مَدَد یِم یِمَن مَدَد کَرَن یِمَن۔ سُہ کَرِ مطلب اورٕ یورٕ والو وار وار نَکھٕ، کیٛاہ والو وار کَرو نَکھٕ، مگر موتَن ما دِژ فٕرصت کِہیٖنۍ، موتَن ما دِژنَس مطلب روزنہٕ ییٚتہِ کِہیٖنۍ۔ وۄنۍ چھَس بہٕ کَران گُزٲرِش تۄہہِ کہِ اگر تۄہہِ اِنصاف گژھیو، آر گژھیو، مےٚ کٔرِو مطلب مَدَد۔ ہمیرا کام غریبوں کی حمایت کرنا، درد مندوں سے، ضعیفوں سے محبت کرنا۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین کرام، جیسا کہ آپ جانتے ہیں کہ یوم عرفہ کے دن ہم نے ایک سٹوری اپلوڈ کی تھی جس میں میونسپلٹی میں سویپر کی حیثیت سے اپنے فرائض انجام دینے والا ایک آدمی کی ایک حادثے میں موت واقع ہوئی ہے، اور اس وقت ہم اس کے گھر میں موجود ہیں جس کی فائنانشیل کنڈیشنز جو ہے وہ بہت ہی خراب ہے، اور اس کا نام جو ہے محمد امین حجام ہے، اور اس کا حادثہ ضلع بڈگام میں پیش آیا تھا، ٹریکٹر کی زد میں آ کے اس کی موت واقع ہوئی تھی، اور اس وقت ہم موجود ہیں اس کے گھر میں کھاگ بڈگام میں۔ فیملی میں چار بچے اور اس کی بیوی اس وقت ہمارے ساتھ موجود ہے، آئیے ان سے بات کرتے ہیں۔ بہٕ حظ آیَس اورٕ، ییٚتہِ حظ ٲسۍ وَٹان بانہٕ وان لُکھٕے، مےٚ نہ حظ چھَنہٕ پَتہٕ پاے بہٕ آیَس کوٚت تہٕ گٔیَس کوٚت۔ بہٕ ٲسٕس وَنان یِمَن کیٛاہ چھُ کیٛاہ چھُ، یِمو ووٚن کِہیٖنۍ نہٕ، یِمو ووٚن کِہیٖنۍ نہٕ۔ ییٖتِس کالَس حظ لاش تہِ یوٚتَن وٲژ، پَتہٕ حظ چھَنہٕ مےٚ پاے بہٕ آیَس کوٚت تہٕ بہٕ کوٚت گٔیَس، مگر تٔمِس حظ چھِ مےٚ لٔگمٕتۍ حَدٕ بٔتۍ ساز بٔتۍ پھاک، تٔمۍ حظ چھِ حَدٕ کھۄتہٕ ژوٗر ژَو سفر تُلمُت، واریاہ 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 کیٚنٛہہ سفر تُلمُت یِمَن بَچَن ہِنٛدۍ خٲطرٕ تہِ تہٕ میٛانہِ خٲطرٕ تہِ۔ تٔمۍ حظ یَتھ اَندَر حظ تٔمۍ نوکری ہِنٛز دٔلہَٹ ترٛٲیِتھ ژھٕنٕنۍ، تیٖژاہ حظ ٲس تٔمِس سختی مطلب اورٕ، یِمنٕے بَچَن ہُنٛدُے قسم تہٕ تٔمۍ سُنٛدُے قسم۔ نہ سُہ حظ اوس ڈِلِویج، یِہوٚے مُنسپٕلٹی منٛز ڈِلِویجی اوس، وَنان ٲسۍ پٔرمِنٮ۪نٛٹ کَرو، آز کَرو پَگاہ کَرو، آز کَرو پَگاہ کَرو، أسۍ ٲسۍ مطلب وۄنۍ أسۍ شان شِکی۔ بہٕ ٲسٕس وقتَس چٮ۪وان مطلب ٹِٹھ چاے تہِ، یِمنٕے بَچَن ہُنٛدُے قسم ٲسٕس وقتَس ٹِٹھ چاے تہِ چٮ۪وان، تٔمۍ سٕنٛزٕے دٔری ٲسٕن صُبحٲے چٔمٕژ ٹِٹھ چاے، تٔتھۍ ٹِٹھ چایہِ پٮ۪ٹھ اوس درٛامُت، بیٚہوا تۄہہِ یہِ کَتھ، یِمنٕے بَچَن ہُنٛدُے قسم تہٕ تٔمۍ سٕنٛزٕے دٔری ٲسٕن صُبحٲے ٹِٹھ چاے چٔمٕژ گَرِ، تٔتھۍ ٹِٹھ چایہِ پٮ۪ٹھ اوس درٛامُت مطلب اور بَچَن ہِنٛدۍ خٲطرٕ مطلب زیننہِ۔ توپَتہٕ حظ گٔے کٲم، شامَن صُبحٲے اوس سُہ نیران بانٛگہِ، شامَن اوس واتان گَرٕ، یَتھ اَندَر مےٚ مطلب کُنہِ ساتہٕ اوس سُہ ژیٖرۍ تہِ واتان گَرٕ، مےٚ اوس گژھان معموٗلی ٹھوٚک ییٚتٮ۪ن یا کینٛہہ ییٚتٮ۪ن، بہٕ حظ ٲسٕس ڈَران، بہٕ ٲسٕس وَنان مطلب بہٕ چھَس ییٚتٮ۪تھ لۄکٕٹۍ لۄکٕٹۍ بَچہِ ہٮ۪تھ، مےٚ کیٛاہ پَتہ نیٚبٕرۍ کِنۍ کُس چھُ کیٛاہ چھُ۔ توپَتہٕ نہ حظ ٲس نہٕ بہٕ توتہِ تٔمِس مطلب تیوٗتاہ محسوٗس کَران کینٛہہ، بہٕ ٲسٕس پنٛنِسٕے پانَس مطلب أنٛدری ہٮ۪وان، بہٕ چھَس ماجہِ مےٚ کُس چھُ کَماوَن وول، یُس خۄدا بیٚیہِ کُس چھُ۔ مےٚ حظ چھِ وٕنۍکٮ۪نَس مطلب قرض چھُ مےٚ، چھِ أکۍ سُنٛد چھِ 50,000، بیٚکہِ سٕنٛدۍ چھِ 50,000، بیٚکہِ سٕنٛدۍ چھِ 30,000، بیٚکہِ سٕنٛدۍ چھِ 20,000، بیٚکہِ سٕنٛدۍ چھِ 10,000، یِتھَے پٲٹھۍ مےٚ حظ چھِ رۄپیَس 4-5 لَچھ مطلب قرض۔ مےٚ حظ چھِ فردٕ لون 2 لَچھ رۄپیہِ کٔڑمٕتۍ، کوٗتاہ 2 لَچھ رۄپیہِ چھِ مےٚ فردٕ لون کٔڑمٕتۍ، تمہِ وَرٲے حظ چھِ مےٚ مطلب رۄپیَس 2-4 لَچھ مطلب اورٕ یورٕ مطلب لۄکُٹ بوٚڑ أڑۍ، سُہ کٲنٛسہِ ہِنٛدۍ چھِ 10,000، کٲنٛسہِ ہِنٛدۍ چھِ 20,000، کٲنٛسہِ ہِنٛدۍ چھِ 50,000، کٲنٛسہِ ہِنٛدۍ چھِ 30,000، یِتھَے پٲٹھۍ۔ وۄنۍ ٲس اَسہِ نظر کہِ مطلب سُہ چھُ وۄنۍ وارٕ کارٕ، سُہ چھُ حالَے حیات، سُہ کَرِ مطلب اورٕ یورٕ والو وارٕ وارٕ نَکھٕ، کیٛاہ والو وارٕ کَرو نَکھٕ، مگر موتَن ما دِژ فٕرصت کِہیٖنۍ، موتَن ما دِژنَس مطلب روزنہٕ ییٚتہِ کِہیٖنۍ۔ وۄنۍ چھَس بہٕ کَران گُزٲرِش تۄہہِ کہِ اگر تۄہہِ اِنصاف گژھیو، آر گژھیو، مےٚ کٔرِو مطلب مَدَد۔ یِمو وٕچھَن وٲلۍ چھِ اَتٮ۪تھ نَسَن، وۄنۍ چھِ یِہُنٛد مطلب یِہٕنٛز مِنَتھ اگر یِم اَسہِ مطلب کانٛہہ مَدَد کَرَن، اَتھ منٛز کانٛہہ ہٮ۪لٕپ کَرَن،
یت مطلب یہ قرض نکھ ہیک وٲلتھ بہ ما ہیک وٲلتھ نکھ بہ ما ہیک مے چھ بچہ پرناون تہ پالن تہ مگر بہ ہیک یم تیل پرنیت تہ پالتھ یل مے یور کان سہارا آس اگر نہ مے یور کان سہارا آس بہ کیاہ کر یمن بچن تہ بہ کیاہ کر پانس بوڈیو بچہ کس مے چھ تہ پران سیونتھس اچھا بوڈیو بچہ ہا ایم پچہ یہ کیا یہ نیچ یہ چھ پرا سیونتھس ایم پچہ یہ نیوک یہ چھ پران فورتھس بیاکھ چھے ییٚکیٛاہ نِچ یہِ چھِ پَران تھٲڈَس بَچہِ چھِ لۄکٹی لۄکٹی وٕنہِ اہن حظ آ کالہٕ حظ ووٚن یِمو مٲلِس دوٚپَس اَسہِ أنۍ زِ پاپا ژوٚٹ صُبحَس اورٕ یِتھ کٔنۍ اَتھ دوٚپنَکھ اَدٕ کیٛاہ ٲش کٔرِتھ بانہٕ گوٚو یِمَن اوس مول یِم ٲسۍ مٲلِس حُکُم کَران یِمَن چھِ مطلب موج وٕنکٮ۪ن بہٕ کیٛاہ زَن کَرَکھ یِمَن چھِ أسۍ ییٚتٮ۪تھ نَسٕے ہَمساے حظ بیٚیہِ چھِ أسۍ کٲم ییٚتٮ۪تھ نَس کَران بہٕ ییٚتہِ اوقاف چیرمین تہِ تہٕ مسلہٕ چھُ یِمن سۭتۍ آو اکھ بوٚڑ بارٕ حٲدثہٕ پیش یِم ٲسۍ میونسپلٹی منٛز کٲم کران بہٕ ٲسۍ ییٚتہِ ڈیلی ویجر بہٕ ٲسۍ ییٚتہِ سویپر یِم ٲسۍ آن ڈیوٹی ٲسۍ یِم اَمہِ ساتہٕ اَتہِ بڈگامہِ چوٗنٛکہِ ڈمپِنٛگ سایٹہِ کُنَتھ یِم پَکان ٲسۍ مےٚ ٹریکٹرس سۭتۍ تہٕ تَتھ ٹریکٹرس آو حٲدثہٕ پیش یَتھ منٛز یِہُنٛد موت واقع سَپُد آن ڈیوٹی تہٕ چوٗنٛکہِ عرف اوس عرفَس پٮ۪ٹھ اوس أمۍ سٕنٛدٮ۪ن یِمَن بَچَن وَچَن خیال کہِ اَسہِ واتہِ ژوٚٹ اَسہِ واتَن پَلَو مگر بدلہٕ وٲژ ڈٮ۪ڈ باڈی بدلہٕ وٲژ تِہٕنٛز ڈٮ۪ڈ باڈی تہٕ یِم حظ چھِ واریاہ مخلوٗق الحال یہِ چھُ یِمَن پرٛونُے مکان یُس أمِس بایو ترٛوومُت چھُ ییٚتٮ۪تھ نَسٕنۍ تہٕ نوٚو ہیوٚک نہٕ أمۍ کٔرِتھ کِہیٖنۍ وۄنۍ ٲسۍ نٔے کَمرٕ زٕ تعمیٖر کٔرمٕتۍ اَمہِ خٲطرٕ چھُ أمۍ یہِ ہَسا یہِ سوشَل ویلفِیَر والٮ۪ن نِش اَکھ زٕ لَچھ رۄپیہِ لون تہِ کٔڑمٕتۍ بیٚیہِ تہِ چھُ أمِس قرض اورٕ یورٕ زٕ ترٛےٚ لَچھ اَلہٕ پَلہٕ چھِ یِہِنٛدِ وَننہٕ مُطابِق زٕ ژور پانٛژھ لَچھ رۄپیہِ یِمَن قرض تہٕ گُزٲرِش چھِ یِہوٚے کہِ یِم تہِ اِنسٲنی ہمدردی مَدِ نظر تھٲیِتھ یِم تہِ یہِ وٕچھان آسَن تہٕ تِم کَرَن محض اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ پانٛژھ ہَتھ ساس زٕ ساس ڈونیٹ یِمَن کُنَتھ تاکہِ یِہُنٛد یہِ قرض وَسہِ نَکھٕ بیٚیہِ گژھن یِم قٲبِل یِم ییٚتہِ یِم بَچہِ پالنہٕ خٲطرٕ سۭتۍ آسہِ حظ کانٛہہ درٛوے چھِس تِم چھِس پانَس پانَس تِمَن پَنُن عیال تِمَن چھُنہٕ بِچارٮ۪ن سُہ کیٛاہ کَرِ یِمَن تِمَن چھُ پَنُن عیال نٲلۍ حظ چھِ أسۍ چھِ کَران أپیٖل دَپان چھِ یِمَن بَچَن پٮ۪ٹھ اگر رحم کٔرِو اِنصاف کٔرِو مَدَد کٔرِو تُہٕنٛدٮ۪ن بَچَن کَرِ خۄدا تہٕ رسوٗل مَدَد تِمَن تہِ کَرِ مَدَد یِم یِمَن مَدَد کَرَن یِمَن پالَن یِم گٔژھۍ یِم پَلا کَلاس تہِ پَرٕنۍ یِم گٔژھۍ کُنہِ بالہٕ بَچہِ لاگٕنۍ یِمَن گوٚژھ کانٛہہ سوہر آسُن یِم تہِ پَکان برٛونٛہہ کُن.